یہِ چھُ اورَے، نفس دیُتنَے اورَے میٖنِتھ۔ گژھکھ ژیٖنِتھ کٔرۍزٮ۪کھ نہٕ فوت۔ دم دِو حقک، لال گژھکھ زیٖنِتھ۔ نتہٕ چھُے کُل نفسُن ذائقۃ الموت۔ أمِس چھُ اورَے آمُت شاہ میٖنِتھ دِنہٕ۔ شاہ آو أمِس اورَے میٖنِتھ دِنہٕ۔ یہِ گژھِ نہٕ اکھ شاہ ضایع کرُن کِہیٖنۍ، یادِ حقہٕ ورٲے۔ ییٚلہِ پیٖرِ کٲمِل أمِس نِیہِ اوکُن۔ ییٚلہِ یہِ اَتھ سۭتۍ برابر آسہِ، اَتھ چھِ وَنان قلبِ دِل، أمِس کَلہٕ پَرُن۔ زبان دِل گوٚو اَکھ، زبٲنۍ سۭتۍ پَرُن، بیٛاکھ گوٚو یعنی کہِ دِلہٕ سۭتۍ پَرُن۔ تَتھ چھَنہٕ پَرنَس زٮ۪و کَتھ چھےٚ بکار، نِش صوٗفیَن تہٕ لولو، یوٚدوَے چھُکھ ژٕ ہُشار، معنی یَسَن تہٕ لولو، پیٖر مۄکھٕے سیٖرِ اسرار، پرزناو تن تہٕ لولو۔ ربیَس نبیَس وٮ۪ژار، اَتھ ما چھُ ژھٮ۪ن تہٕ لولو؟ انا الحق یہِ سازٕ سیتار، کُس چھُ وایان تہٕ لولو؟ پتہٕ وٕچھ یہِ پانے، یہِ کُس چھُ پکناوان اَتھ۔ آرام منٛز نٮ۪بر نیران نیران چھُ یہِ پکان نفسِ لوامس کُن وۄنۍ۔ لوام پٮ۪ٹھ ییٚلہِ أمِس یہِ فقیٖر ونان چھُ، یہِ پکناوان چھُ یہِ برونٛٹھ، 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 مگر محنت چھےٚ کران أمِس پانس، محنت چھےٚ عظمت، محنت چھےٚ عظمت۔ کیازِ، وہاب صٲب ونان، ہٮ۪مت بٹنے زبٲنۍ مےٚ بوزنوم، دَیَن ٹوٹھیوم، دَیہِ ٹوٹھیوم، خۄداے ٹوٹھیوم، دَیَن ٹوٹھیوم، کھَے ژٔجمو ٲییٖنس، دَیَن ٹوٹھیوم۔ چھُ پکان امہِ مٔنٛزلہٕ مٔنٛزۍ۔ 1,24,000 چھُ یہِ خاصانہِ خاص درویش موکر خٲلی۔ ولی کٲملہ ووٚنمُت۔ اَسہِ ووٚنمُت پانہٕ، یہِ چھُ ولی کٲملہ وَنان۔ دوستانہِ خۄداے، یِم سٲنۍ تاج چھِ، یہِ چھُ تِمو ووٚنمُت۔ یِمو کوٚر ہوٗ تہٕ اللہ یار وِسی، تِمے گٔے وعدٕ وفادار وِسی۔ چھُ تِمنٕے دیٖدنٕے دیٖدار وِسی، تِمے گٔے وعدٕ وفادار وِسی۔ لوٚگ یہِ پکنہِ۔ اورے شاہ ییٚلہِ دیُتُن ٹھوٗلس، ہوٗ تہٕ اللہ أتھۍ اوس یہِ۔ رۄب چھُ روزُن ہر وصوٗلس، رومبلس کیٛاہ وٕچھِ بیٚیہِ۔ گۄپھِ پننے ژایہِ اوس چِلس، ژھیٚپہِ ژھۄپرے مےٚ ہا گیُنٛدمے۔ گۄپھ چھےٚ گٔمٕژ میٖلِتھ کُلس، رومبلس کیٛاہ وٕچھِ بیٚیہِ۔ لوٚگ یہِ اتھ کارس تام۔ امہِ کار منٛز نیران نیران گوٚو یہِ امہِ لوا منٛز نیران نٮ۪بر نٮ۪بر۔ گژھِ مطمئن، بنن أمِس مُقام۔ بنن أمِس مُقام۔ یی أمِس پتہٕ فقیٖر پنُن ونہِ، فقیٖر میون چھُ کیٛاہ؟ پتہٕ ییٚمِس پنُن پیٖر ونہِ، چھُ کیٛاہ یہِ؟ پتہٕ ییٚمِس پنُن پان ونہِ، بہٕ کتھ سۭتۍ چھُس کران، بہٕ چھُس کیٛاہ بِذٲتی۔ یُتھُے أمِس یہِ پاے لگہِ، بہٕ کیٛاہ چھُس پکان برونٛہہ برونٛہہ، یہِ چھُ پنُن پان پتہٕ پتھر ترٛاوان، بہٕ چھُس نہٕ کِہیٖنۍ۔ لگان چھِ نفسِ مطمئنس کُن گژھنہِ، کیٛازِ پنُن پان، پنُن آسُن مۄکلیٛاو۔ اور چھِ آسان بیٚیہِ کیٛاہ تامَتھ اور۔ اور چھِ آسان بیٚیہِ کیٛاہ تامَتھ۔ نوٗرِ ظہوٗر عاشقن چھُ یہِ۔ اور چھِ آسان پتہٕ فقیٖر سُنٛد آسُن۔ پتہٕ ییٚلہِ عوامت پتہٕ گژھِ مُقام، مُقام، مُقام تہٕ واتہِ عٲلی مُقامس پٮ۪ٹھ۔ تہٕ گژھِ أمِس نفسِ مطمئنہ مُکمل۔ مگر اَتھ سۭتۍ چھُ واریاہ أمِس تُلُن، واریاہ چھُ أمِس، کیٛازِ زمانہٕ چھُ واریاہ، یہِ نہٕ کینٛہہ وٕنکیٚنَس، گۄڈٕ پٮ۪ٹھ سختی چھےٚ تُلٕنۍ، سختی چھِ اَتھ منٛز یِوان۔ کیٛازِ پیغمبرن أنِکھ سختی، کُفارو کٲفی سختی أنۍ حظ۔ حضرت یوٗسف لگووُکھ چاہس، وَرٕ بایہِ۔ تِم ٲسۍ پننی وَرٕ بٲے أمِس، تِم چھِنہٕ وۄپَر آسان کینٛہہ، تِم چھِ پننی آسان۔ یِمو یہِ چاہس تھووُس۔ مگر پتہٕ شاہ یوٗسف، أمِس چھُ پتہٕ نیرُن مٔلۍ ہیٚنۍ تہِ۔ أمۍ سُنٛد خٔریٖدار چھُ بنُن شاہ یوٗسف حٲصِل کرنہٕ خٲطرٕ اَمہِ مِصرٕ کہِ بازرٕ منٛز۔ ژٕ وٕچھ حضرت نوحس کۭژاہ سختی أنۍ پنٕنۍ نیٚچی، تٔمِس اوس کنعان ناو۔ وۄنۍ وٕچھ حضرت موسیٰ ہس، فرعونن کپٲرۍ کپٲرۍ کٔر تٔمِس لار، کۭژاہ سختی أنۍنَس۔ تہٕ یہِ سختی چھِ اَتھ منٛز تُلٕنۍ۔ اَتھ چھِنہٕ بیٚیہِ کیٛاہ، یہِ خراب گژھِ کینٛہہ گژھِ، نہ نہ، یہِ چھُ وۄنۍ اَتھ منٛز چھُ پَکُن، اَتھ منٛز چھُ خوٗنَس تہٕ عٲرقَس تہٕ اوٚشُس کُنُے پَکُن۔ اَدٕ سپدِ أمِس کیٛاہ چھِ وَنان سُہ یار حٲصِل۔ عشق چھُ بے مثال، عشق چھُ بے مثال۔ اَتھ عشقَس پَتہٕ چھُ پان فِدا کَرُن۔ تہٕ عشقَس پَتہٕ کوٚرُن پان فِدا، نفسِ مطمئنہ سپدِ أمِس پانَے۔ أمِس گژھِ نہٕ پَرٕ کَل روزٕنۍ کینٛہہ۔ پَرٕ کَل چھےٚ مارٕ کَران۔ کیٛازِ مےٚ ووٚن گۄڈَے، پَتھ کویہِ کاو بِہِتھ چھِ آگر پٔچھِنۍ۔ پَتھ کویہِ کاو پٔتۍ کِنۍ چھےٚ بِہِتھ آگر پٔچھِنۍ۔ کٕمَن شیرَن چھےٚ کَران نَہار۔ أمۍ مٔنٛزلَس وٲتۍ وٲتۍ أنۍ پٔتۍ۔ مٔنٛزلَس وٲتۍ وٲتۍ أنۍ پٔتۍ۔ کٲنٛسہِ گژھِ گُمان کہِ بہٕ چھُس وُڈان ہوٲیی، ہوٲیی چھُنہٕ وُڈان آسان کٕہٕنۍ۔ کیٛازِ یہِ چھُ، ییٖتِس کالَس یہِ زِندٕ چھُ دُنیاہَس پٮ۪ٹھ، تیٖتِس کالَس چھِ پَتَے آسان زِ بَلاے۔ کیٛازِ مےٚ ووٚن نا گۄڈَے نفسِ امارہ کۄس بلاے چھےٚ، اَتھ کۭتیٛاہ زور چھِ۔ کیٛازِ صدیق اکبرس کتٮ۪ن دِژ کٔمۍ سۄرپھن ٹۄپھ؟ یِتھَے پٲٹھۍ چھِ مِثال، یِتھَے پٲٹھۍ واتہِ یوٚتنَس تامَتھ یہِ، أمِس عاشقَس چھُ کھوٗژ کھوٗژ پَکُن۔ أمِس چھُ پَکُن، کیٛاہ چھِ وَنان، کَنڈے پیٚٹھۍ۔ أمِس چھُ واریاہ احتیاط کَرُن۔ اَدٕ حیاتِ نبی چھُس تار دِوان، دِیَس تار دِوان تہِ چھُس تہٕ دِیَس تہِ۔ أمِس عاشق خۄدایَس چھُ اَتھ پٮ۪ٹھ روزُن مُکمل۔ مگر یہِ خۄدا سُنٛد آسُن گژھِ نہٕ مٔشِتھ گژھُن کینٛہہ، یہِ نبی سُنٛد آسُن گژھِ نہٕ مٔشِتھ گژھُن کینٛہہ۔ أمِس گژھِ نہٕ غفلت روزٕنۍ کینٛہہ، یہِ گژھِ اَمہِ غفلت منٛز نٮ۪بر نیرُن۔ ہوٗکار تُلنم عشقہٕ نارن تَے، وَن تَے نار ہے دٔز میٲنۍ تن۔ ہوٗکار تُلنم عشقہٕ نارن تَے، وَن تَے نار ہے دٔز میٲنۍ وَس۔ تَنہِ ہیٚچھن نہٕ پَتہٕ دٔلیٖلٕے۔ کیٛازِ اگر أسۍ حساب کرو وۄنۍ، اگر گۄڈَے وٕچھو، شریعت، طریٖقت، حقیٖقت تہٕ معرفت، یِم چھِ ژور گژھان ژۄشوَے آسٕنۍ مُکمل۔